اما ییٚلہِ عاشقس معشوق چھُ ژھٮ۪نہٕ گوٚمُت آسان، لول چھُس آسان، محبت چھُس آسان، تڑپان چھُ آسان، بہٕ کر ژھانڈان، مےٚ کتہِ میلہِ؟ یہِ چھُ گلی کوچن نیران ژھانڈنہِ۔ یہِ پر ژھیوٚن گوٚمُت آسان، دپان، مےٚ کر میلہِ پنُن محبوب؟ اما ییٚمِس عاشقِ رسولس، ییٚمِس دوٗرٮ۪ر گوٚمُت چھُ رسولِ کریٖمس نِش۔ سبحان اللہ، ییٚلہِ یار ٲسۍ دعوت دِوان رسولِ کریٖمس، اتی ٲسۍ آسان دروازس پٮ۪ٹھ وتہٕ گنٛزراوان، پٔتۍ گنٛزراوان، کوچن بازرن ؤنۍ دِوان، ییٚمہِ نتہٕ ییٚمہِ گلی انہِ نبی وُنہِ نتہٕ وُنہِ تشریف۔ ییٚلہِ حضرت جابرن تہِ نبی پاکس دعوت کٔر، دوٚپُن، میانہِ نبی، تۄہہِ چھِ چشمہِ مبارکس پتھر کنہِ گٔنڈِتھ، تۄہہِ گٔیوٕ ترٛےٚ دۄہ فاقے، میون گرٕ یِیِو، بہٕ کرا دعوت، مگر کمٕے ییٖزیو، مےٚ چھُنہٕ گرِ زیادٕ بوٚڑ انتظام۔ اوٹ کِلوٗ کھنٛڈ چھُ، لۄکُٹ ژھاوٕلۍ بچہِ چھُ، یِہوٚے کوٚرُن ذبح تہٕ یپٲرۍ درٛاو۔ دوٚپُن، نبی گرٕ یِیِو سون، آز چھُ تۄہہِ سانہِ گرِ دعوت، مگر کمٕے زٕ ترٛےٚ نفر أنۍزٮ۪کھ سۭتۍ میانہِ نبی۔ آز کٔرِو ژوٚٹ میانہِ گرِ تناول۔ ییٚلہِ شامُک ٹائم ووت، نبی پاک فرماوان یارن، یارو چلو، آج جابر نے ہمیں بلایا ہے، دعوت ہے ان کے گھر پر۔ نبی پاکن بلٲے سٲری یار، فرماوان جابر چھُ پرٛاران دروازس پٮ۪ٹھ خاندارنہِ، دوٚپُن، میٲنۍ نبیَن فرمووُے اوٹ مٲنٛڈۍ زِ مگر ژوٚٹ بنٲوۍزِ نہٕ کینٛہہ، دانس پٮ۪ٹھ کھٲلۍ زِ بانہٕ، یہِ ماز ترٛٲوۍ زِ مگر بۄن وٲلۍ زِ نہٕ کینٛہہ۔ بہٕ چھُس پرٛاران، دپان جابر دروازس پٮ۪ٹھ چھُس انتظار۔ اللہ، ییٚمہِ نتہٕ ییٚمہِ گلی انہِ وُنہِ مےٚ نبی تشریف، مےٚ کھسہِ شامہٕ پٔتۍ آفتاب، وُنہِ یِم رسول عربی۔ فرماوان پرٛاران چھُ مگر یہِ گابریو، یہِ گوٚو بامبرِ دندر، دوٚپُن پننہِ گرٕ واجنہِ، دوٚپُن رفیقِ حیات، مسلہٕ گوٚو کھڑا۔ مےٚ ونیاو حضوٗرن گوشن منٛز کمٕے زٕ ترٛےٚ یار أنۍزٮ۪کھ، مگر حضوٗرن چھُ سورُے قٲفلہٕ اوٚنمُت اورٕ۔ ییٚتہِ چھُ ترٛٮ۪ن ژورن سُم انتظام، یِمن کیٛاہ کرو؟ حضرت جابرس ٲس گرٕ واجِنۍ بڑٕ معتقد، بڑٕ عقیدت واجِنۍ، بڑٕ یقین واجِنۍ۔ دوٚپُن، میانہِ سرتاج، ژٕ کیٛازِ بامبریوکھ؟ یِمن دۄن ژےٚ دِژٕتھ دعوت، تِم زٕ کھیاوناوُکھ ژٕ، یِم زٕ نبیَن اورٕ پانہٕ أنۍ، تِمن زانہِ سُہ پانے کھیاوناوُن۔ اللہ اکبر۔ جابر دپان، آ ٹھیٖک چھُ، یِہوٚے مشورٕ چھُ اصل۔ حضوٗر آے اورٕ، فرماوان، 1500 یار چھِ نبیَس سۭتۍ۔ ہاے ہاے ہاے، 1500 یار چھِ نبی پاکس سۭتۍ۔ دوٚپُن جابر رضی اللہ عنہ، تلا کتہِ چھُ اوٹ؟ حضوٗر گٔے کچنس منٛز، دانہِ مبارکہٕ منٛز تُجُن تھۄکھ، یہِ رلٲوٕکھ ٲٹِس سۭتۍ، بیٛاکھ لابہِ دہن یہِ ترٛووُن بانس منٛز، اتھ دٮ۪گلِس منٛز یتھ منٛز ماز اوس گرٛٮ۪کان۔ فرماوان دوٚپنس جابر، گرٕ واجِنۍ پوشہِ نہٕ چٲنۍ کُنی زٔنۍ 1500 ژۄچہِ بناونس، ہمسایہِ خواتیٖنن تہِ کٔرِو آلو۔ دوٚپُن، زُو ووٚن مےٚ یا رسول اللہ، 8 کِلوٗ چھُ، یتھ کۭژاہ ژۄچہِ بنن؟ دوٚپُن، میں نے تو بولا نا بلاؤ۔ اما ہمسایہِ خاتوٗن آیہِ بُلاونہٕ، روٹیاں بناتے گئے، بناتے گئے، بناتے گئے، بناتے گئے۔ 1500 یارن تھووُکھ ماز تہٕ ژوٚٹ برونٛٹھ کنہِ، مگر نہ آٹا ختم ہو رہا، نہ ابھی گوشت ختم ہو رہا۔ مگر ییٚلہِ نبی پاکن صحابن برونٛہہ کنہِ آو سورُے ماز تھاونہٕ، ژوٚٹ تھاونہٕ، ہتہٕ ٹاٹھ نبی کٔرِو بسم اللہ، کٔرِو شروٗعات۔ دوٚپُن جابر، أسۍ ہے کرو بسم اللہ، مگر یِم بچہِ زٕ کھٮ۪ن نہ اسہِ سۭتۍ بتہٕ کینٛہہ، یِم کھٮ۪ن نہ ژوٚٹ اسہِ سۭتۍ کینٛہہ۔ اللہ اکبر۔ جابر گوٚو واپس، دوٚپُن خاندارنہِ، مےٚ دپیاوٕے نہ بچہِ تُلوکھ، یِم انوکھ، یِم کرن نبیَس استقبال۔ مگر اوٚتام ونیاو نہٕ خاندارنہِ پننِس خاندارس راز کینٛہہ۔ أمِس گوٚو أچھو کِنۍ اوس چالو، دوٚپُن، میانہِ سرتاج جابر، وۄنۍ کٔرتھس مجبوٗر وننس، وۄنِس تام ونان۔ مےٚ اوس ارادٕ گۄڈٕ نیرِ نبی رۄخصت، أمِس دِمو رۄخصت، تمہِ پتہٕ ونَے بہٕ اصل راز۔ دوٚپنس، راز کیٛاہ؟ ژٕ ٲسٕکھ دپان یِم چھِ شۄنٛگِتھ، یِمن چھِ نِندٕر، یِمن چھُ آرام، ژٕ ٲسٕکھ نہٕ مےٚ دِوان یِمن نِش گژھنَے، مگر وۄنۍ وَن راز کیٛاہ؟ خاندارنہِ ؤژھ، دوٚپُن، میانہِ سرتاجہِ، ییٚلہِ ژٕ راتھ ژھاوٕلۍ بچہِ ذبح کوٚرتھن، أمۍ بٔڑۍ أکۍ وُچھ نا یہِ ذبح گژھان، أمۍ کٔر نادٲنی، أمۍ کٔر شُرگی، أمۍ دوٚپ لۄکٹِس بٲیِس، وَلہٕ بہٕ ہاوَے مٲلۍ کِتھ پٲٹھۍ کوٚر ژھاوٕلۍ بچہِ ذبح۔ أمۍ تُج بچپن پٲٹھۍ شرٛاکھ چلٲوٕن میٲنِس لۄکٹِس بچس، سُہ گوٚو مٔرِتھ۔ ییٚلہِ یہِ اکھ موٗد، مےٚ کھوٚت غصہٕ، مےٚ دوٚپُس، ہتا یہِ کیٛاہ کوٚرُتھ؟ بہٕ لارییَس أمِس پتہٕ، یہِ کھوٚت مکانس ہیوٚر، یہِ گابریو، مےٚ ما لایہِ وۄنۍ موج، أمۍ دیُت ووٹ دٲرِتھ، یہِ اکھ تہِ موٗد تٔتھی۔ یِم دۄشوَے أنۍ خاندارنہِ، اللہ۔ یِم أنۍ خاندارنہِ جابر سٕنٛدۍ گرٕ واجنہِ، یِم تھٲیِن ژادرِ تل۔ اما اورٕ آو خاندار جابر، بچہِ کوٚت گٔے؟ دوٚپنس، تِم شۄنٛگۍ۔ تِمو ترٛوو آرام، دوٚپُس خاندارن جابر رضی اللہ عنہ، وۄنۍ کیٛاہ کرو؟ دوٚپنس، یِم چھِ گُزریمٕتۍ دۄشوے، مگر مےٚ اوس ارادٕ گۄڈٕ گوٚژھ نبی نیرُن ژوٚٹ کھٮ۪تھ میانہِ گرِ۔ آے جا گرٕ واجِنۍ، ژےٚ کیٛازِ ووٚنُتھ نہٕ وُنِس تام؟ دوٚپنس، مےٚ دوٚپ اگر بہٕ بارو دِمہٕ، اگر بہٕ ودُن لاگہٕ، ژےٚ چھےٚ دعوت دِژمٕژ رسوٗلِ تاجدارس، ژےٚ ما گژھی خلل؟ خدمت کرنس منٛز ما گژھی خلل؟ اوے موٗجوٗب ژول مےٚ پانے، میانہِ نبی ووٚن مےٚ پان۔ أسے بارو دِوان زُو وندے اولاد ونے اے میانہِ جابر، اوے موٗجوٗب تھٲیِم کملہِ تل۔ بس یِہوے اوسُے راز۔ جابر گوٚو یورٕ ودان ودان۔ دوٚپُن، میانہِ نبی، تُہۍ کھیٚیِو ژوٚٹ، تِم یِن نہٕ یور۔ آ جابر، کیٛازِ یِن نہٕ یور؟ دوٚپُن، تِم نہ حض یِن میانہِ نبی، تِم حض شۄنٛگمٕتۍ۔ دوٚپُن، ہُشار گژھن نا؟ دوٚپُن، تِم چھِ تتھ نِندرِ شۄنٛگمٕتۍ، ییٚمہِ منٛز وۄنۍ یِم قیامتٕکۍ دۄہٕے وۄتھن۔ توٚتام وۄتھن نہٕ میانہِ نبی یہِ وۄنۍ کینٛہہ۔ حضور علیہ السلام دوٚپ، جابر، أسۍ تہِ کتہِ کھٮ۪مو یہِ ژوٚٹ تِمن بغٲر، ییٚلہِ نہٕ تِم مےٚ سۭتۍ ژوٚٹ کھٮ۪ن؟ دوٚپُن، نہ حض، کھٮ۪ن کتہِ یا رسول اللہ؟ ماتا، تِم دۄشوے موٗدۍ، تِم کتہِ کھٮ۪ن ژوٚٹ؟ تِم حض وۄتھن وۄنۍ جنتس منٛزٕے ژےٚ سۭتۍ میانہِ نبی۔ مگر جابرس دپان، میون نبی، میانہِ میزبان، بہٕ ییٚلہِ نہٕ چانٮ۪ن بچن سۭتۍ ژوٚٹ کھٮ۪مہٕ، تیٚلہِ تہِ کتہِ کھٮ۪مہٕ بہٕ؟ دوٚپُن، نہ حض، کر کیٛاہ نہ کِتھ پٲٹھۍ یا رسول اللہ؟ دوٚپنس، جابر، نیر، دپکھ نبی چھُو کران آلو۔ نیر، دوٚپُکھ نبی چھُو کران آلو۔ حضرت جابر گوٚو یورٕ، دۄشوٕنی مٔرمٕتٮ۪ن بچن تُجِن کمل تھوٚد بُتھِ پٮ۪ٹھ، دوٚپنکھ، تۄہہِ اوسوا أزۍ شۄنٛگُن؟ مےٚ انیو مہمانِ خدا از گرٕ۔ ہتا میانیو بچو، مےٚ اوس تمنا تُہۍ کٔرِو استقبال میٲنِس مہمانس، مگر تُہۍ شۄنٛگوٕ أزۍ موت چہِ نِندرِ۔ تلہ تھوٚد ؤتھِو، نبی چھُ آلو کران۔ اللہ اکبر، اللہ اکبر۔ دلائل النبوت اندر اللہ اکبر۔ فرماوان، یِم دۄشوے اوش مُژراوان، دۄشوے کھڑا گژھان تہٕ دوان دوان رسول کریمن یِوان۔ پاے بٔڑِس نبیَس سۭتۍ ژوٚٹ کھٮ۪وان، سبحان اللہ۔ بہٕ دَپَس، میانہِ نبیَس تہِ چھُے لۄکٹہِ جگر پنٕنۍ اولاد ژےٚ قربان، مال ژےٚ قربان، سورُے چانے لولہٕ آمُت سجاونہٕ، یا رسول اللہ۔ یس پیالہٕ بٔرۍ بٔرۍ مۄیہِ سُے لال کر سالہٕ، چھُس تشنہٕ دامان دِیہِ سُے لال۔ کتہِ روزس انتظارس، تس دلبرس دل قرار۔ ہاے ہاے۔ کتہِ روزس انتظارس، تس دلبرس دل قرارس، یس ناو محمد چھُے سُے لال، یس ناو محمد چھُے سُے لال۔ وۄنۍ گوٚو تس نازنیٖنہٕ، دود چھُم مےٚ للوُن سیٖنہٕ۔ وۄنۍ گوٚو نیٖنہٕ، دود چھُم مےٚ للوُن سیٖنہٕ۔ سوٗر کوٚرنم مےٚ وۄنۍ سُے لال۔ اللہ اللہ، عربُک سُہ لال میونُے یی نا از سال سونُے۔ عربُک سُہ لال میونُے یی نا از سال سونُے۔ مس پیالہٕ بٔرۍ بٔرۍ چھِیے سُے لال۔ ؤنِوس پٲرۍ پٲرۍ تِہنٛدِس ناوس، یسُنٛد مےٚ چھُم۔ اللہ اللہ ژھانڈان کمہِ سانا لَیہِ سُے لال۔ ژھانڈان کمہِ سانا لَیہِ۔ وطنی گاش وتھراوس جان و دل۔ واللہ، واللہ، اگر اسہِ پتہ لگہِ، حضور سوزِ شیٚچھ، بہٕ ہسا یِمہٕ تُہُنٛد۔ اسہِ چھُ عقیدت نبی ہیٚکہِ خٲبۍ تہِ یِتھ، بیدٲری۔ اسہِ چھُ عقیدت قرآن حدیث مطابق، دلٲیِل دِنٕچ چھنہٕ مےٚ زیادٕ وۄنۍ ضروٗرت کینٛہہ۔ اگر نبی سوزِ شیٚچھ، بہٕ ہسا یِمہٕ تُہُنٛد۔ مگر پننیو جگرو منٛز کٔڑِو خوٗن، تمہِ سۭتۍ چھٔلِو وطن۔ أسۍ چھا تیارٕے؟ اللہ اکبر۔ اگر دپہِ یِم أچھ زٕ کٔڑِو، یِم سوٗزِو مےٚ ڈٲلۍ، مےٚ چھِ نالین لاگٕنۍ پاین، تتھ نالینہِ سجاوکھ بہٕ یِم تُہنٛزٕ أچھ، تھاوکھ یِم، أسۍ چھا تیارٕے؟ اللہ، اللہ، أسۍ کتہِ آسو تیٖتۍ خۄش قسمت، نبی پاک کرِ سون کانٛہہ چیٖز قبوٗل۔ اوے ونان عاشق وطنی گاش وتھراوس جان و دل حاضر بہٕ تھا۔ اللہ، اللہ، اللہ۔ پتہٕ ییٚلہِ نبی یِیہِ، ہاے خدایا، کیٛاہ معاملہٕ آسہِ، کیٛاہ شان آسہِ۔ خدایا، کیٛاہ مقام آسہِ۔ تتھ گرس کوتاہ نصیب آسہِ، یتھ گرس نبی تشریف انہِ۔ انان چھِ۔ لچھِ بدٮ۪ن مسلمانن آو نہٕ بعدِ وصال تہِ، ظٲہرن باطنن، اگرچہِ سانہِ أچھ وٕچھان چھنہٕ کینٛہہ، مگر نبی کریمن ہُنٛد خصوٗصی نظر چھِ یتھ جماعتس۔ مگر أسۍ چھِ دپان، نبی اگر ژٕ تشریف تہِ انہِ ہیکھ، سون عقیدت چھُ یِہوٚے۔ ہاں؟ سون عقیدت چھُنہٕ یہِ کہِ أسۍ چھِ ییٚتھس بِہِتھ، نبی چھُ ییٚتھس، حضور چھُ۔ حضور چھُ بلند مقامس پٮ۪ٹھ مدینہ پاکس، روضہ پاکس منٛز اسہِ پٮ۪ٹھ نظر تھٲوِتھ۔ مگر أسۍ چھِ دپان، عنایت حض گژھِ ہا نبی، اگر ژٕ تشریف تہِ کُنہِ دۄہ انہِ ہیکھ، اگر ژٕ سانٮ۪ن أچھن پٮ۪ٹھ پردٕ تھوٚد تُلہِ ہیکھ، سانہِ گرِ کرِ ہیکھ یہِ گرم روشن۔ اللہ وطنی راوس جان و دل۔ پتہٕ کیٛاہ گژھِ؟ بیٚہہِ نا أکِسٕے مۄیہِ۔ تۄہہِ آسہِ وٕچھمُت اچانک ییٚلہِ کٲنٛسہِ گرٕ خاص مہمان یِوان، اچانک، وَنان نہٕ کینٛہہ، اچانک یِوان، أمِس دَپان دروازٕ پٮ۪ٹھ، "ہے، بہٕ ہسا چھُسے فلٲنی۔" یہِ آسان چھُ خاص نفر، دَہوٕنی بٲژن چھِنہ زَن تہٕ ژھٹہٕ ژھٹہٕ گژھان اورٕ یورٕ، دَو دَو گژھان، أڑۍ کران اکھ کٲم، أڑۍ دِوان کھیشس تھپھ، أڑۍ دِوان جاے نمازِ تھپھ، أڑۍ دِوان لژھلِس تھپھ، أڑۍ دِوان کتھ تام تھپھ، أڑۍ انان کمل، یہِ تراوان تلہٕ کنہِ، دَہوٕنی بٲژن یِہوٚے بے قرٲری ہِش گژھان۔ ییٚلہِ خاص کانٛہہ پوٚژھ گرٕ یِوان، اما ییٚلہِ نبی، اے خدایا، اگر نبی سُنٛد عاشق کُنہِ دۄہ اچانک یِوان گرٕ، گرٕکۍ دَہوَے بٲژ چھِ بے چین ہی گژھان، اورٕ یورٕ لاینہٕ یِوان۔ بہٕ چھُس دپان، نبی ییٚلہِ ژٕ تشریف کٲنٛسہِ آسٮ۪کھ انان، تتھ گرس کیٛاہ آسہِ؟ اے وطنی راوس جان و دل، وطنی جان و دل حاضر بہٕ تھا، بیٚہہِ نا أکِسٕے مۄیہِ سُے لال، بیٚہہِ نا أکِسٕے مۄیہِ۔ یس ناو محمد چھُے۔ مولا پاش نبی کر از صاحب خانہ سٕنٛدۍ سٲری مسلہٕ حل۔ یِم لولہٕ وٲلۍ عقیدت سان یتھ محفل منٛز بِہِتھ چھِ، ہا میانہِ خداے نبی اوٚنمے وسیٖل، از کٔرۍزٮ۪ن نہٕ مےٚ سان ییٚمہِ محفل منٛز کانٛہہ تہِ محروم۔ آہ میانہِ رۄبا، پنُن نبی اوٚنمے وسیٖل، چٲنِس نبی سٕنٛدِ ذِکرِ ہٕنٛز، فِکرِ ہٕنٛز، درودن ہٕنٛز، نعتن ہٕنٛز مجلس چھِ یا اللہ۔ چانہِ ناوٕچ مجلس چھِ خدایا۔ سارنٕے ہٕنٛدۍ ہلم بر از پننہِ رحمتہٕ سۭتۍ، پننہِ کرمہٕ سۭتۍ۔ بیمار چھِ واریاہ، از کر سارنٕے شفایہِ کاملہ۔ کورِ مالٮ۪ن کر پردٕ پوشی۔ صاحبِ خانس چھِ بچن ہٕنٛدۍ کینٛہہ معاملات، مسٲیل۔ از چھنہٕ عرضی ترٲومٕژ یتھ دربارس۔ دربارِ نبی مہ کرُن خٲلی، از کر اہنٛزن کورٮ۪ن تہِ ہاورُد بہار۔ پریشٲنی کاس۔ یا اللہ، رشتٕکۍ معاملہٕ کر بہتر۔ اے ربا، بے اولادن اولادِ صالح۔ خدا، یِتھ پٲٹھۍ أمِس پٔتمِس مولوٗد پتہٕ بہار ہووُتھ، أہنٛدِس بچس، یُس زن بچہٕ سُنٛد مسلہٕ اوس، أمِس سپدیو اللہ تعالیٰ سُنٛد عنایت۔ بے اولادن کر تہٕ سارنٕے یِتھے پٲٹھۍ اولادِ صالح۔ ربا، بیمار دٲری چھِ واریاہ، میٲنۍ والدین تہِ چھِ بیمار، یتھ محفل منٛز چھِ واریاہ علیل، مشتاق صٲبٕنۍ موج بیٚیہِ باقٕے احباب در بستر چھِ واریاہ پیٚمٕتۍ، لا علاج گٔمٕتۍ، طبیبو ترٛٲومٕتۍ۔ رب العالمینا، اے کریم خداے، سارنٕے پٮ۪ٹھ کر تہٕ رحم، سارنٕے پٮ۪ٹھ کر تہٕ رحم۔ خدایا، سارنٕے پٮ۪ٹھ کر تہٕ رحم۔ یِم لا علاج گٔمٕتۍ چھِ ربا، چانہِ دربار چھُنہٕ کانٛہہ لا علاج۔ اگر تِمن زندگی چھِ، تِم کرتکھ صحت یاب۔ اگر زندگی چھکھ کمٕے مولا، تِمن کر تیٚلہِ حلِ مشکل۔ رب العالمینا، ایمانٕچ دولت کر تِمن نصیب۔ سختی منٛز کرُکھ آزاد، سختی منٛز کرُکھ آزاد۔ یہِ جماعت تھاوُن آباد، صاحبِ دعوتس بر لول، یتھ محفل کر نارس گلزار۔ أبتدئ الإقراء باسم ذات العلي مستدرا فيض البركات على ما ناله أولى، وأثني بحمد موارد سائغة هنية ممتطيا من الشكر الجميل مطايا، وأصلي وأسلم على النور الموصوف بالتقدم. ہماری چینل اسلامک ایڈوائزر کو سبسکرائب کریں اور گھنٹی کو بھی دبائیں تاکہ آئندہ آنے والی ویڈیوز کی نوٹیفکیشن آپ تک پہلے پہنچ سکے۔ شکریہ۔